استحياء قالت: إن أبي يدعوك ليجزيك أجر ما سقيت لنا. فلما جاءه وقص عليه القصص قال لا تخف قد نجوت من القوم الظالمين. تِم زٕ خاتوٗن، ییٚمہِ ساتہٕ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام اور مصر ترٲیِتھ اور فرعون کہِ خوف کہِ ڈر کہِ وجہ سۭتۍ ترٛووُکھ یہِ مصر اور ژلان، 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 ژلان أکِس علاقس منٛز وٲتۍ، تتھ ٲسۍ ونان مدین۔ اور تتہِ وٕچھِکھ تتِکۍ علاقٕکۍ لُکھ ٲسۍ ژھاوجٮ۪ن ترٛیش چاوان کرٛیلِس پٮ۪ٹھ، تتِکۍ بٔڑۍ بٔڑۍ کھڑٕ پینچ اور ٹھیکہٕ دار ٲسۍ یِوان، تِمن ٲسۍ وٲتمٕتۍ واریاہ مالدار۔ اور اتھ قومس منٛز اوس اکھ شخصیت یس ناو اوس حضرت شعیب علیہ الصلوۃ والسلام۔ یِم عمرِ لحاظ ٲسۍ واریاہ بُزرگ، واریاہ بُزرگ، عمر رسیدہ ٲسۍ۔ لڑکہٕ اوسُکھ نہٕ کٕہٕنۍ، زٕ بٔچی آسہٕ۔ یِمن تہِ اوس بکرین ہُنٛد اور ژھاوجٮ۪ن ہُنٛد لۄکُٹ مۄکُٹ ریوڑ اکھ اور لۄکُٹ مۄکُٹ جھُنٛڈ اکھ۔ یِم تہِ آسہٕ یِوان ترٛیش چاوناونہٕ خٲطرٕ، مگر ہُم بٔڑۍ افراد، طاقتور افراد، ییٚمہِ ساتہٕ کرٛیلِس ٹھانڈ تُلہِ ہن تھوٚد اور تَتھ خٲطرٕ اوس سٮ۪ٹھاہ جماعتُک ضروٗرت پٮ۪وان، طاقتُک ضروٗرت پٮ۪وان۔ پتہٕ ٲسۍ پننٮ۪ن تیرن چاوان، تہِ ترٛیش ٲسۍ چاوان، پتہٕ ٲسِکھ واپس نِوان۔ پتہٕ یُس بچا کُچا اوکُن یِکُن سیٚدیومُت آسہِ ہا آب وغیرہ، پتہٕ ٲسۍ یِم بچی زٕ پننٮ۪ن ژھاوجٮ۪ن تَمی منٛز ترٛیش چاناوان، ڈَکَن ٲسۍ نہٕ ہٮ۪کان تھوٚد تُلِتھ کینٛہہ۔ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام وٲتۍ اَتھ شہرس منٛز، وٕچھُکھ یہِ سورُے منظر اور کُنِس کُن، ربنا لما أنزلت إلي من خير فقير، تھکاوٹ آیکھ وتہِ اور پتہٕ لوٚگ سایہِ حٲصِل کہِ تھوڑا بہت گرمی تہِ چھِ، وۄنۍ کرو تھوڑا سایہِ حٲصِل۔ اور دِلس دِلس منٛز چھُ دعا کران، ربنا لما أنزلت إلي من خير فقير، اے پروردگار، اے پاک پروردگارا، یُس ژےٚ مےٚ وٕنکیٚس سوزکھ ژوٚچُک ٹُکڑٕ، بہٕ چھُس تَمیُک واریاہ زیادٕ محتاج۔ أتھۍ دوران چھُ یہِ واقعہ پیش یِوان۔ یِم بچی زٕ چھِ ژھاوجٮ۪ن ترٛیش چاوناوان، مگر ڈَکَن چھِنہٕ ہٮ۪کان تھوٚد تُلِتھ کینٛہہ۔ أمۍ پرٛژھ وٲجہ، تُہۍ کیٛازِ چھُو نہٕ، گرس منٛز چھُنہٕ کانٛہہ بوے چھُنہٕ کینٛہہ، والد صٲب چھُنہٕ کینٛہہ؟ دوٚپُس، سون والد صٲب چھُ واریاہ بُزرگ، اَسہِ چھُنہٕ گرس منٛز بوے تہِ کٕہٕنۍ۔ دوٚپُس، اچھا ٹھیٖک چھُ۔ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام چھِ پنٕنۍ دستِ مبارک سۭتۍ چھِ اکیلا یہِ ڈَکَن، یَتھ خٲطرٕ جماعت درکار ٲس آسان، تُلُکھ یہِ ڈَکَن تھوٚد اور چاونٲوِکھ مُکمل ترٛیش یِم جانور یِہِنٛدۍ۔ اَمہِ پتہٕ چھِ یِم بچی دۄنوَے واپس گژھان اور سورُے وۄنۍ قصہٕ بیان کران۔ اَمہِ دۄہ گٔے جلدی پہن یِم بچی گرٕ واپس اور ترٛیش تہِ ٲس سٮ۪ٹھاہ چٔمٕژ جانورو۔ والد صٲب پرٛژھُن جلدی یِنُک وجہ، تُہۍ آیوٕ آز جلدی، یہِ کیٛاہ وجہ چھُ؟ دوٚپنَس، اکھ فقیٖرِ خۄدا اور اکھ اجنبی انسان وٕچھ اَسہِ، تٔمِس اندر وٕچھ زبردست طاقت اَسہِ اور سُہ اوس سٮ۪ٹھاہ توانا، خوٗبصوٗرت، حسیٖن چہرہ والا۔ اور تٔمۍ ہسا تُل اَکی اَتھٕ ڈَکَن تھوٚد اور سانٮ۪ن ژھاوجٮ۪ن دِتُن ترٛیش۔ دوٚپنَس، اچھا، سُہ کُس آسہِ؟ تُہۍ ہیٚکِو نا أنِتھ سُہ مےٚ نِش؟ یہِ آیہِ اکھ بچی آیہِ، ییٚمہِ ساتہٕ یہِ آیہِ، على استحياء قالت إن أبي يدعوك ليجزيك أجر ما سقيت لنا فلما جاءه وقص عليه القصص قال لا تخف نجوت من القوم الظالمين۔ یہِ بچی چھِ یِوان اور اَمہِ پتہٕ چھِ أمِس موسیٰ علیہ الصلوۃ والسلام فرمان، إن أبي يدعوك ليجزيك، یا موسیٰ علیہ الصلوۃ والسلام، تِمن ٲس نہٕ پتہ کہِ ناو کیٛاہ چھُ۔ اے جوانا، ژےٚ یۄس ترٛیش چاونٲوٕتھ سانٮ۪ن جانورن، اللہ، سون بب صٲب چھُ یژھان تۄہہِ اَمیُک اُجرت دی، تۄہہِ اَمِچ اُجرت دی۔ اور قرآنِ کریٖمن کوٚر بیان، على استحياء، یہِ خاتوٗن، یہِ بچی آیہِ حیا بٔنِتھ، یعنی حیاہس پٮ۪ٹھ ٲس زن سوار، بُتھ اوس سورُے بنٛد، سورُے باڈی ٲس بنٛد۔ اور اَمہِ پتہٕ چھُ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام دعوت دِوان، سون بب صٲب چھُو تۄہہِ دعوت دِوان، گرٕ أنِو تشریٖف۔ حضرت موسیٰ علیہ السلام فرموو، دوٚپنَس، بہٕ پَکہٕ برٛونٛہہ برٛونٛہہ، تُہۍ پٔکۍزیو پَتھ پَتھ۔ آز کیٛاہ چھُ دور؟ آز چھِ دَپان خاتوٗن ہر کُنہِ میدانَس منٛز گژھِ برٛونٛہہ آسٕنۍ۔ مردس برٛونٛہہ تہِ گژھِ خاتوٗن آسٕنۍ۔ یہِ چھِ مغربی تہذیٖب۔ یہِ کیٛاہ چھِ مغربی تہذیٖب؟ قرآن چھُ یہِ وَنان کہِ مرد گژھِ برٛونٛہہ آسُن، خاتوٗن کیٛاہ گژھِ؟ پَتہٕ پَتہٕ آسٕنۍ۔ حضرت موسیٰ علیہ السلام فرموو أمِس بچی، دوٚپنَس، ژٕ پٔکۍ زِ پَتھ پَتھ، یِکُن دٔچھُن یی، تُکُن لگٲے زِ کَنہِ پھوٚل، یِکُن کھووُر یی، تُکُن لگٲے زِ کَنہِ پھوٚل۔ مےٚ برٛونٛہہ برٛونٛہہ پٔکۍ زِ نہٕ کینٛہہ، مےٚ یی چون سٹرکچر بٕتھِ، مُمکِن چھُ کینٛہہ نَتہٕ کینٛہہ، مُمکِن گژھِ گۄنہَس منٛز ما گژھِ بہٕ مُلوث۔ یہِ چھُ وٕچھان یہِ سورُے حال احوال یہِ بچی، أمۍ سٕنٛدِس ذہنَس منٛز بیوٗٹھ یہِ واقعتاً یہِ چھُنہٕ عام اِنسان کینٛہہ۔ عام اِنسان ہیٚکہِ نہٕ یہِ چیٖز ؤنِتھ کینٛہہ۔ عام اِنسانَس اور خاتوٗن چھُ واریاہ پانہٕ ؤنۍ مضبوٗط تعلُق تہِ آسان اور مرد چھُ یژھان، أمِس چھِ اٹریکشن آسان خاتوٗنہِ کُنتھ، خاتوٗن چھِ اٹریکشن آسان مردس کُنتھ۔ یہِ ہیٚکہِ نہٕ عام اِنسان یہِ چیٖز، یہِ کلام کٔرِتھ کینٛہہ۔ گٔے، نِوَکھ تشریٖف، اَتہِ کوٚرُکھ تناوُل کینٛہہ۔ یہِ بَبہٕ صٲب حضرت شعیب علیہ الصلوۃ والسلام تہٕ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام فرماوان کہِ وۄنۍ چھُنہٕ ژےٚ کٕہٕنۍ تہِ خوف، مصر چھُ دوٗر علاقہٕ، یہِ چھُ الگ علاقہٕ، ییٚمیُک بادشاہ چھُ الگ، تَمیُک بادشاہ چھُ الگ، یوٚت ہیٚکہِ نہٕ مصرُک فرعون وۄنۍ وٲتِتھ، اس لیے خوف زدہ مہ گژھ کینٛہہ۔ بچہِ چھِ سٲری حال و احوال بیان کران أمِس نوجوان سٕنٛدۍ پننِس والد صٲبس برونٛہہ کَنہِ کہِ أمۍ سُنٛد حیہُک حال چھُ یہِ چیٖز، یہِ اوس برونٛہہ برونٛہہ پکان۔ دوٚپُن یہِ کہِ ییٚمہِ ساتہٕ کھووُر یی تہٕ تُکُن لگٲیِس کَنہِ پھوٚل، دٔچھُن یی تہٕ تُکُن لگٲیِس کَنہِ پھوٚل۔ یعنی حیہُک پیکر چھُ یہِ۔ ییٚمہِ ساتہٕ یہِ سٲری حال و احوال بوٗز اور حضرت شعیب علیہ الصلوۃ والسلام دیُت أتی فٲصلہٕ۔ کیٛاہ نِوَکھ؟ اگر ژٕ یژھکھ، من استأجرت القوی الامین، اے جوانا، یِمن ٲس پتہ، نبوت کہِ نظرِ سۭتۍ وٕچھُکھ، یہِ چھُنہٕ عام شخص کینٛہہ، یہِ چھُ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ فرمووُکھ، بہٕ چھُس یژھان پننہِ بچی تۄہہِ سۭتۍ نکاح کرُن، مگر تَمِچ اُجرت چھِ یہِ کہِ ثماني حجج، ژےٚ چھُے مسلسل 8 ؤرین کیٛاہ روزُن؟ یتھ گرس منٛز روزُن، ییٚمہِ گرچہِ سارے کامہِ کرنہِ، ییٚمہِ گرچہِ ژھاوجہِ رچھہِ وغیرہ وغیرہ۔ تِمو دوٚپ، ٹھیٖک چھُ۔ پتہٕ فرمووُکھ، اگر ژٕ 10 ؤری مکمل کرکھ، سُہ چھُ چانہِ طرفہٕ۔ اور مفسرینو چھُ فرموومُت، حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام چھُ 10 ؤری مکمل کران۔ اور امہِ پتہٕ چھِ یِہٕنٛز بچی حضرت شعیب علیہ الصلوۃ والسلام بچی یِوان حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام نکاح منٛز۔ پتہٕ کیٛاہ گوٚو قرآنن بیان؟ فلما قضى موسى الأجل وسار بأهله آنس من جانب الطور وقال لأهلهم امكثوا إني آنست نارا لعلي آتيكم منها بقبس أو أجد على النار هدى۔ نکاح سپدیو، حیاہس کیٛاہ دیُت اللہ تعالیٰ نقد انعام کیٛاہ دیُتنس؟ ییٚمہِ ساتہٕ درٛاے پننِس علاقس کُن واپس اور وتہِ لوٚگُن واریاہ زیادٕ روٗد، واریاہ زیادٕ روٗد، تۭر لٔج واریاہ زیادٕ۔ وۄنۍ چھُ یہِ چیٖز کہِ نار چھُ زالُن اور امہِ پتہٕ کرن وُشنیر۔ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام چھُ پننہِ شریکہ حیات صفورہ اوس تٔمِس ناو، صفورہ، اور أمِس چھُ فرماوان، ژٕ روز ییٚتھی، بہٕ گژھے نار اننہٕ خٲطرٕ، تھوڑا نار زالو، امہِ پتہٕ بناوو کینٛہہ چیٖز، وُشنیر تہِ کرو۔ اور ییٚمہِ ساتہٕ اتھ علاقس کُن گژھان چھِ، اتہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ آواز یِوان اور نار چھُ دوٗر دوٗر ژلان۔ تِمو دوٚپُس، اتھ منٛز آیہِ آواز، انا ربک، انا ربک فاخلع نعلیک، بہٕ چھُسے چون پروردگار، پنٕنۍ نعلانِ مبارکہٕ کیٛاہ کر؟ نٮ۪بر کر۔ اور اللہ تعالیٰ ہن حیاہُک یہِ بدلہٕ کہِ فوراً کٔرِکھ نبوت عطا أتھۍ موقعس پٮ۪ٹھ، فوراً کٔرِکھ نبوت عطا أتھۍ موقعس پٮ۪ٹھ۔